السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آز واریاہ دۄہ کرو تۄہہِ سۭتۍ مُلاقات۔ تۄہہِ آسیو پتہ زِ سید علی گیلانی، سُہ گُزریو، اللہ تعالیٰ کٔرِنس جنتس منٛز بُلند درجات عطا۔ گیلانی صٲبن مرنہٕ برونٛہہ تٔمۍ کم وٲڈ کٔرۍ یوٗز؟ گۄڈٕ ہاوٕ بہٕ تۄہہِ سۄ ویڈیو کلپ، تٔمۍ کیٛاہ ووٚن، پتہٕ کرو أسۍ لاسٹس پٮ۪ٹھ کتھ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پاک سرزمین، پاک سرزمین، رب کائنات، پاک سرزمین۔ اللہ، اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ بہٕ پاوو تۄہہِ یاد، پٔتمہِ لٹہِ ونیو ڈاکٹر صٲبو، دوٚپُکھ أمِس نیرِ وۄنۍ کمٕے ٹایم، یُتھُے سُہ پٔتمہِ لٹہِ بٮ۪مار گٔیو۔ لیکن تمہِ پتہٕ تہِ کوٚڑ أمۍ اکھ ؤری پیٚٹھی پیٚٹھی اور وۄنۍ گُزریو سُہ۔ سُہ اوسمُت ایکچُولی گۄڈے بٮ۪مار اور یُتھُے سُہ وۄنۍ گُزریو 1 سپتمبر 2021 منٛز، تُہنٛدیو گرٕ والیو دیُت اطلاع، گِلٲنی صٲب ہسا گُزریو اور تمے موٗجوٗب آے انٹرنیٹ تہِ بنٛد کرنہٕ، فون تہِ آے بنٛد کرنہٕ۔ یہِ چھُ سُہ اکھ گِلٲنی یُس کشمیٖر خٲطرٕ پرٛٮ۪تھ ساتہٕ اوس آواز تُلان، کٔشیٖرِ ہٕنٛدِس أکِس أکِس نوجوان سٕنٛدِ خٲطرٕ اوس آواز تُلان۔ أسۍ چھِ سلیوٗٹ کران اور بیٚیہِ چھِس أسۍ دُعا کران، تِکیازِ سانہِ خٲطرٕ تُج أمۍ ہمیشہِ تہٕ ہمیشہِ آواز۔ چلو دوستو، أمِس مُتعلق کیٛاہ چھِو تُہۍ وَنان؟ کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کٔرٕو سبسکرایب، سۄ تہِ کٔرۍزیو سبسکرایب۔ لوگ سمسار سۭتی پتو لاکن وُچھتہٕ کم کم مزار وٲتی۔ افسوس دُنیا۔